کن سات چھو ٹائم آسن دیتمت مولوی صاحبس جام چھو گژھن یا عمل مجبوری چھ پیون یس اوت تام چھ آسن تعریف کرن مولوی صاحبن دون منٹن من چھ سو لیبل لگاون نازمے چھ دھوکہ باز کیا چھ معاف کرزو مے اتنے غلط گژھ یہ کردار چھن اسلام مز پسندیدہ مے اس ٹائم دیتمت یا بے کانس علمن اس ٹائم دیتمت امس پہ مجبوری صحت گو معاملہ گریک گو معاملہ ٹریفک جامک گو معاملہ اس روزوا حسن زنس مز کن لکھ چاروس نہ لکھ گس نہ چار نظر سوتی گس فتوا لگاؤن یم حال چی مولوی غلط کرن وول یم حال چی خیانت کرن وول کم از کم سوچو اس کیا چھ کرن ام سندس ذہنس اندر کیا امپیکٹ آس پیون یل مولوی سب پت بوزن آس یمو کرن مین مجبوری انڈرسٹینڈ کیا یم سری چیز گچھو تھا ون تو ملحوظ کوشش چھ کرن انسان یمس بو وعدہ دم تمس گوس نہ میان ذریعہ تکلیف واتن کی ساڑھ ترے گھنٹے گئے اس قریب زو بجے آن وڈس چھ اس بیٹھ مت گاڑی مز زو بجے آن وڈس شہ بجے وات اس یور کوت آ گھنٹک سفر گو ساڑھن ترین گھنٹن ہن سفر تیوت جام آج چھو تہ پتہ آج کیا اس بہ ون ون تہ کی جائی جائی اس روڈ بلاک اک گھنٹک سفر گو اس کچن گھنٹن ہن ساڑھن ترین گھنٹن ہن سفر صبح چھ چائے کپ چومت بیس یہ چومت عبدالرشید صاحب نے ونکن چائے کپ اخ یہ اس دبچ آز غذا یہ دہک غذا یہ چیز گھن انڈرسٹینڈ کریں یمن چیزن من گھن بدلی گھن کی اللہ تعالیٰ کرو تہ خیر اس تہ خیر یل مولوی صاحب کن سات تھی دون گھنٹن پارن سو ٹھیک یہ پن جائے اس کات بس تہ ون بہت ون میڈیا نہ گھس مولوی صاحب دون گھنٹن پارن تہ پارنوس نو تہ پیو میان ذریعہ پارن بس تک معافی منگن معذرت خا مگر یمن چیزن اصلاح کرن ضرورت اللہ تعالیٰ کرو پنس خور و برکتس اندر جائے پنس امن و شانتی اندر جائے۔